السلام علیکم دوستو، یتھ ویڈیوس منٛز ہاوو تۄہہِ بہٕ اکھ ویڈیو کلپ کہِ اکھ کٔشیٖرِ ہٕنٛز لڑکی، تٔمۍ کۭژاہ بٔڑ غلطی کٔر دوستو، ییٚمہِ سۭتۍ زن واریاہ زیادٕ نۄقصان ہیٚکہِ ہا گٔژھِتھ۔ نۄقصان کیٛاہ ہیٚکہِ ہا گٔژھِتھ کہِ اگر نہٕ تٔمۍ ڈرایورن تَمہِ ساتہٕ بریک دِژے، تَمہِ ساتہٕ ہیٚکہِ ہا آرام سان تَتہِ ایکسیڈنٹ گٔژھِتھ۔ دوستو، گۄڈٕ ترٛٲیِو تُہۍ یتھ ویڈیو کلپ پٮ۪ٹھ نظر، تُہۍ وٕچھِو یہِ لڑکی کیٛاہ چھِ اَتٮ۪س کران، تَمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ دوستو، وٕچھِو تُہۍ ویڈیو کلپ کِتھ کٲٹھۍ چھُ اَتٮ۪س یہِ ڈرایور کنٹرول کران گٲڑۍ۔ دوستو، اگر نہٕ أمِس یہِ کنٹرول اَتٮ۪س گٲڑۍ گٔے لڑکی اَتٮ۪س مٔرِتھ۔ دوستو، وۄنۍ چھُسو بہٕ تۄہہِ رِکویسٹ کران، مہربٲنی کٔرِتھ اگر تُہۍ کُنہِ تہِ جایہِ کانٛہہ تہِ سڑک ٲسِو پار کران، گۄڈٕ ٲسۍزیو وٕچھان کہِ اورٕ یورٕ ما چھِ کانٛہہ گٲڑۍ، تیٚلہِ گژھِ نیرُن، تیٚلہِ گژھِ سڑک پار کرٕنۍ۔ نتہٕ گژھِ نہٕ یِتھ کٲٹھۍ کرُن کینٛہہ، کیونکہِ تُہۍ ہیٚکِو اَتٮ۪س وٕچھِتھ کہِ اگر نہٕ أمِس کنٹرول اَتٮ۪س گٲڑۍ گژھِ ہے، اَتٮ۪س مَرِ ہے یہِ تیٚلہِ آرام سان۔ دوستو، باقٕے تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان، کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، بیٚیہِ اگر چینل پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیو ضروٗر سبسکرایب۔ باقٕے مِلو نٔیِس ویڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے اللہ حافظ۔